اللهم صل على محمد. برای ایصال ثواب روح آقای مرحوم سورة الفاتحة. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. لم يلد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام والتحية والإكرام على نبينا وشفيع ذنوبنا وحبيب قلوبنا مولانا ومولى الثقلين جد الحسن والحسين سيد الأولين والآخرين وإمام الأنبياء والمرسلين، سيما على قائمهم وخاتمهم مولانا ومقتدانا وإمامنا وسيدنا الحجة ابن الحسن صاحب العصر والزمان. اللهم انصره نصرا عزيزا وافتح له فتحا يسيرا واجعل له من لدنك سلطانا نصيرا. وعلى آل بيته الطيبين الطاهرين المعصومين المنتجبين المظلومين الأئمة الهادين المهديين، ولعنة الله على أعدائهم وظالميهم وقاتليهم وغاصبي حقوقهم ومنكري فضائلهم من الآن إلى قيام يوم الدين، ورحمة الله وبركاته على أشياعهم وأتباعهم أجمعين، وصل على جميع الأنبياء والمرسلين والشهداء والصديقين وعباد الله الصالحين وملائكة السماوات والأرضين. برای تعجیل فرج صاحب العصر و زمان اکھ صلوات۔ أما بعد، فقد قال رسول الله صلى الله عليه وآله: إن للحسين محبة مكنونة في قلوب المؤمنين. اللهم صل على محمد وآل محمد۔ آز دیُت پروردگار عالمیٖنن بیٚیہِ توفیٖق روٗبرو سپدنُک۔ تہٕ یتھ جایہِ اسہِ توفیٖق میلان چھُ مؤمنیٖنن سۭتۍ روٗبرو گژھنُک، مقصد چھُ آسان سُے یُس اسہِ پتہ چھُ، ذِکرِ اہلِ بیت، اتھ منٛز خصوٗصاً ذِکرِ سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام۔ تہٕ وٕنکیٚنس تہِ ییٖتِس کالس یتھ مۄختصر لمحس منٛز أسۍ بیٚہمو، اکھ گفتگو کرو، ییٚمیُک مرکزی شخصیت آسہِ ہمیشہِ ہٕنٛدۍ پٲٹھۍ حضرت امام حسین علیہ السلام سٕنٛز ذات۔ دوستو، اسہِ چھُ سارنٕے پتہ کہِ راتھ اوس چہلمِ حسین علیہ الصلوۃ والسلام۔ گُزریو یِمن پروردگار عالمیٖنن توفیٖق اوس دیُتمُت، تِم ؤتھۍ، تِم گٔے زیارتس، تِم وٲتۍ اتھ حائرِ حسینی علیہ الصلوۃ والسلامس منٛز۔ تِمو کٔر پنُن سلام پیش، پنٕنۍ عقیٖدت پیش دربارگاہِ سید الشہداء علیہ الصلوۃ والسلام۔ یِم نہٕ تور ہیٚکہِ وٲتِتھ، تُہۍ، بہٕ، باقی مؤمنیٖن، تِمو تہِ کوٚر پننہِ پننہِ جایہِ امہِ اہلِ بیتن ہٕنٛدِ غۄلٲمی ہُنٛد حق ادا۔ مجلس کرٮ۪کھ برپا، جلوٗس، جلسہٕ، ہر کُنہِ جایہِ، یتھ یتھ جایہِ آباد چھِ عاشقانِ آلِ محمد، یِم نہٕ ہیٚکہِ وٲتِتھ۔ پروردگار عالمیٖنس کُن چھُ یِہوٚے دعا، یِم تتھ مرقدِ مبارکس منٛز وٲتۍ، یِمو پنُن سلام عقیٖدت پیش کٔر، تِہنٛز زیارت تھٲیِن پروردگار عالمیٖن قبوٗل۔ یِمو پننہِ پننہِ جایہِ امہِ عقیٖدتُک اظہار کوٚر، محبتُک اظہار کوٚر، پروردگار عالمیٖن تھٲیِن تِہنٛز یہِ زیارت قبوٗل۔ اکھ صلوات۔ اللهم صل على محمد۔ مۄختصر، زیادٕ زیٹھو نہٕ کِہیٖنۍ۔ مےٚ چھُ عادت، بہٕ چھُس ہر کُنہِ جایہِ یہِ کتھ ونان کہِ مۄختصر گوٚو اصل۔ مۄختصر ییٚلہِ وننہٕ یی، یہِ چھُ دِلس منٛز تہِ بیٚہوان تہٕ دٮ۪ماغس منٛز تہِ روزان۔ وٕنکیٚنس تہِ کرو 30-40 منٹ أسۍ پانہٕ ؤنۍ اکھ گفتگو۔ بہٕ چھُس نہٕ تۄہہِ کھۄتہٕ کانٛہہ علمس منٛز کانٛہہ تھوٚد کینٛہہ کہِ مےٚ چھُ زیادٕ پتہ تہٕ تۄہہِ چھو کم پتہ، پتہ چھِ سارنٕے۔ وۄنۍ کرو أسۍ یاد دہٲنی۔ بہٕ ونہٕ، تۄہہِ پیٚیہِ یاد، فرق چھِ یِژٕے۔ پننہِ ییٚمہِ گفتگوُک آغاز کوٚر مےٚ حدیث رسول صلی اللہ علیہ وآلہ وسلم، إن للحسين محبة مكنونة في قلوب المؤمنين۔ آ حضرت، اتھ کرو پتہٕ ترجمہٕ، گۄڈٕ کرو امہِ برونٛہہ کہِ حضرت امام حسین علیہ الصلوۃ والسلام چھِ واحد شخصیت ییٚمہِ کائناتٕچ، واحد شخصیت۔ یہاں تک کہ انبیاءن تہِ اگر نظر تراوو، از آدم تا خاتم علیہم افضل الصلوۃ والسلام، یِتھۍ اصحاب، یِتھۍ محبت کرن وٲلۍ خداین بخشمٕتۍ چھِ حضرت امام حسین علیہ الصلوۃ والسلامس، تِتھۍ اصحاب تہٕ تِتھۍ محبت کرن وٲلۍ چھِنہٕ نہ کٲنٛسہِ نبیَس نصیب ٲسمٕتۍ از آدم تا خاتم، تہٕ نہ کٲنٛسہِ امامس۔ یہِ چھُ گۄڈٕ ذہنس منٛز تھاوُن، کیازِ راتھ اوس چہلِم تہٕ أسۍ کرو وٕنکیٚنس ذِکر تِمن باوفا اصحاب علیہم الصلوۃ والسلام، یِمو جان نثٲری کٔر أمِس آگس کربلاہس منٛز، خداے سٕنٛدِس دیٖنس، رسوٗل سٕنٛدِس شریعتس یِمو پاسدٲری کٔر، تِہنٛز ذِکر کرو مۄختصر، حق ادٲیی۔ اتھ حدیثس منٛز یُس رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمومُت چھُ، اتھ منٛز چھُ فرماوان، مؤمنن ہٕنٛدٮ۪ن دِلن منٛز چھُ حضرت امام حسین علیہ السلام سُنٛد اکھ محبت خداوند کریمن تروومُت۔ مگر کُس محبت؟ عام محبت نہٕ کینٛہہ، بلکہ حدیثٕکۍ لفظ چھِ محبة مكنونة۔ مکنوٗن ونان چھِ پوشیدٕ، أنٛدرے اکھ کیفیت اکھ۔ یعنی مومنیٖنن ہٕنٛدٮ۪ن دِلن منٛز یُس محبت امام حسین علیہ الصلوۃ والسلام چھُ، سُہ چھُ اکھ فطری چیٖز اکھ، فطری۔ سُہ چھُ اکھ مخفی خزانہٕ اکھ۔ سُہ چھُ اکھ بٲطنی کیفیت اکھ، أنٛدرِم کیفیت اکھ۔ بظٲہِر چھُنہٕ اَسہِ یہِ محبت باسان نہٕ کِہیٖنۍ۔ بظٲہِر اگر وٕچھو، اَسہِ چھُ کُنہِ ساتہٕ باسان نہٕ کِہیٖنۍ چھُنہٕ أنٛدرٕ۔ مگر ییٚمہِ ساتہٕ نامِ حسین یِوان چھُ، اکھ تلاطم چھُ وۄتھان أنٛدرٕ دِلس، اکھ کیفیت چھِ گژھان أنٛدرٕ طاری۔ تہٕ اِنسان چھُ، مگر کُنہِ جایہِ مجلس بوزِ دوٗرِ، اَتہِ چھِ مجلس، تڑپ چھَس گژھان کہِ بہٕ تہِ بیٚہمہٕ ہا اَتھ مجلس منٛز 5 مِنٹن، 10 مِنٹن ثواب کماونہٕ خٲطرٕ۔ یہِ کۄس محبت چھُ؟ اگر تُہۍ أزکِس دُنیاہَس نظر ترٛٲیِو، یہِ کوتاہ فاسٹ دُنیا چھُ وٕنکیٚنَس چلان، ترقی ہُنٛد رفتار کوتاہ چھُ وٕنکیٚنَس دُنیاہَس منٛز۔ سٲنۍ کٔشیٖر ترٛٲیِو، یہِ چھَنہٕ تَتھ منٛز مُجرا کِہیٖنۍ۔ اگر أسۍ وٕچھو عالمی سطحَس پٮ۪ٹھ، لمحہ بہ لمحہ چھُ اِنسان ترقی کُن پکان، ترقی کُن پکان۔ فرصتٕے چھَنہٕ کٲنٛسہِ، فرصتٕے نہٕ کٲنٛسہِ۔ مگر تُہۍ وٕچھِو اعجاز حضرت امام حسین علیہ الصلوۃ والسلام۔ أسۍ کرو تِمن مُلکن ہٕنٛز کتھ یِم ترقی یافتہٕ مُلک چھِ، پنٕنۍ چھنہٕ اَسہِ کتھ کرٕنۍ۔ یِم زن ترقی یافتہٕ، یِمن نہٕ فرصت چھےٚ دٔچھِنۍ تہٕ کھووُر وٕچھنس، غذا کھٮ۪نس یِمن نہٕ فرصت چھِ آسان، تیوٗتاہ چھُ۔ اگر تِم امہِ ترقی ہٕنٛدِ رفتار نِش یِمن قدم برابر تھوو نہٕ، سُہ قوم چھُ تباہ، سُہ معاشرٕ چھُ تباہ، یُس نہٕ ترقی ہٕنٛدِس برابر قدم سے قدم مِلٲیِتھ پکہِ ترقی ہٕنٛدِ دُنیا سۭتۍ۔ مگر اعجاز وٕچھِو حضرت امام حسین علیہ السلام سٕنٛدِ محبتُک۔ میٖڈیاہَس پٮ۪ٹھ چھِو وٕچھان، ویسٹرن کنٹریزن منٛز یُس وٕنکیٚنَس جلوٗس نیران چھُ، اِنسانن اوسا تصور زانٛہہ کانٛہہ کوٚرمُت، یُس واقعہ عربہٕ کِس أکِس ریگِستانس منٛز رونما گوٚو 1400 وٕہٕرۍ؟ اکھ ریگِستان، نہ کانٛہہ بستیا، نہ کینٛہہ۔ امِچ ذِکر یی کرنہٕ مغربی دُنیاہس منٛز، چیٖن، جاپان، افریقہ، یعنی کہِ یُس تہِ کانٛہہ ستھ بر اعظم دُنیاہس منٛز چھِ، ستوٕنی بر اعظمن چھُ وٕنکیٚنس آسان کانٛہہ نتہٕ کانٛہہ اِنسان چھُ نیران سڑکہِ پٮ۪ٹھ، تٔمِس چھُ آسان علمِ حضرت امام حسین سۭتۍ، یا حسین، یا حسین کران۔ یہِ چھُ اعجاز محبت حسین علیہ الصلوۃ والسلام سُنٛد۔ اگر کۭژاہ تہِ کٲم آسہِ أمِس، یہِ أمِس اِنسانس، أمِس شیعہ، أمِس مومن بسان چھُ مغربی دُنیاہس منٛز، اگر أمِس خبر کۭژاہ کٲم آسہِ، مُلازمت کۭژاہ تہِ آسہِ کران، مگر دٔہمہِ عاشورہ چھُ یہِ ہر مُمکِن بناوان یہِ کہِ بہٕ کرٕ شرکت مجالس حسینین منٛز، جلوٗسن منٛز، خبر کیٛاہ تہِ ٲسۍتن۔ یا أسۍ کرو پننِس معاشرس نظر، اَسہِ کۭژاہ کٲم کار آسان چھُ، أسۍ چھِ آسان محو پننٮ۪ن کامہِ کارن سۭتۍ۔ ؤنِو، خۄدا چھُ شٲہِد، اگر کانٛہہ گورمنٹُک مُلٲزِم تہِ آسہِ، پرایویٹ مُلٲزِم تہِ آسہِ، کانٛہہ تہِ آسہِ، تٔمِس چھا یِوان وندٕ سُہ نیرِ دٔہمہِ عاشورہ پننہِ کامہِ کارس؟ قطعاً۔ سُہ چھکہِ تٔمِس افسرس بٕتھِ سۄ نوکری، مگر امہِ دۄہ مانٮ۪س، دپس نہ، یہِ اتھ ہٮ۪کے نہٕ بہٕ کمپرومایز کٔرِتھ کِہیٖنۍ اتھ دۄہس۔ یہِ کیٛاہ چھُ؟ یہِ چھُ یِہوٚے آنحضرت صلی اللہ علیہ وآلہ وسلم سُنٛد فرماوُن، محبتاً مکنون۔ یہِ چھُ چھُپِتھ خزانہٕ اکھ، أنٛدرِ خزانہٕ مومنس۔ یہِ چھُنہٕ اِنسانس تران فِکرے بظٲہِر، مگر ییٚمہِ ساتہٕ اَتھ گرٛکھ لگان چھےٚ، یہِ چھُ پانے نٮ۪بر یِوان نیٖرِتھ، پانے نٮ۪بر یِوان نیٖرِتھ۔ ہر کٲنٛسہِ امام سُنٛد محبت چھُ واجب۔ بالعموم سارنٕے مُسلمانن، بالخصوص اہلِ تشیع حضراتن ہُنٛد۔ تہٕ الحمدللہ سارنٕے چھُ محبت ائمہ معصومین علیہم السلامن ہُنٛد۔ سارنٕے چھُ محبت امیر المؤمنین حضرت علی علیہ الصلوۃ والسلام سُنٛد۔ امیر المؤمنین سُنٛد چھُ تیُتھ محبت اہلِ تشیعن، حالانکہ اہلِ سُنٛد، بہٕ وَنہٕ اہلِ تشیع سارنٕے مُسلمانن گۄڈٕ، بہٕ وَنہٕ نہٕ کینٛہہ۔ تہٕ بالخصوص یِم زَن پننِس پانَس وَنان چھِ شیعانِ اہلِ بیت علیہم السلام، ییٚمہِ ساتہٕ کانٛہہ خطیب، کانٛہہ عالم دین، کانٛہہ ذاکر منقبت علی ابن ابی طالب بیان کران چھُ، کوتاہ جوش چھُ ماران یہِ محبت۔ انسان چھُ ہواہس منٛز وۄتھان نعرہ حیدری خٲطرٕ، ہواہس منٛز چھُ وۄتھان، تیوٗتاہ چھُ جوش لگان أمِس محبتس منٛز۔ مگر یۄس کیفیت امام حسین علیہ السلام سٕنٛدِس محبتس چھےٚ، سۄ چھنہٕ امیر المؤمنین سٕنٛدِس محبتس منٛز تہِ۔ امیر المؤمنین سُنٛد محبت چھُ، یہِ چھُ ظٲہِر، ظٲہِر۔ آز تانۍ آیہِ لچھِ بجہِ تہٕ کرور بجہِ کِتابہٕ لیکھنہٕ أمۍ سٕنٛدِس شانس منٛز، أمۍ سٕنٛدِس محبتس منٛز۔ اگر وٕنکیٚنس تہِ کٲنٛسہِ محققس ونو، ژٕ کر تہٕ کِتابہٕ کانٛہہ مرتب تصنیف امیر المؤمنین سٕنٛدِس ذاتِ گرامیس پٮ۪ٹھ، اکھ نہٕ کینٛہہ، سُہ تھایہِ درجن واد تیار أمۍ سٕنٛدِس شانس منٛز، بیٚیہِ مۄکلٮ۪س نہٕ أمۍ سٕنٛز شانٕے۔ یہِ چھُ امیر المؤمنین سٕنٛز منقبت۔ مگر حضرت امام حسین علیہ الصلوۃ والسلام سُنٛد محبت چھُ اکھ عجیب اکھ محبت اکھ، یہِ چھُپِتھ محبت، چھُپِتھ۔ اتھ چھِ گرٛکھ لگان یِمن مجالسن منٛز، جلوسن منٛز، اتھ چھِ گرٛکھ لگان۔ دوستو، دُنیہُک کانٛہہ لفظ، کُنہِ زبٲنۍ ہُنٛد لفظ، کانٛہہ جملہٕ ہیٚکہِ نہٕ اسہِ سمجھٲیِتھ محبت حسین کیٛاہ چھُ۔ قطعاً سۄ کۭژاہ ترقی یافتہٕ زبٲنۍ ہُنٛد لفظ آسہِ، ترقی یافتہٕ زبٲنۍ آسہِ، مگر کانٛہہ لفظ تہٕ کانٛہہ جملہٕ ہیٚکہِ نہٕ حق ادٲیی کٔرِتھ امام حسینُن محبت ہیٚکہِ سمجھٲیِتھ کیٛاہ چھُ۔ اگر یہِ یوٗتاہ سہل آسہِ ہا سمجھُن امام حسین محبت، تیٚلہِ فرمایہِ ہا نہٕ آنحضرت، یہِ چھُ محبتاً مکنونتاً، چھُپِتھ خزانہٕ۔ یِتھ کٔنۍ پروردگار عالمین چھُ یہِ مکنون لفظ، یہِ چھُ واریاہن جاین قرآنس منٛز تہِ گوٚمُت ادا۔ مثلاً اکھ مثال چھِ سورہ صافاتس منٛز، کأنہن لؤلؤ مکنون۔ ییٚمہِ ساتہٕ حورن ہٕنٛز ذِکر کران چھُ پروردگار عالمین، حورن ہٕنٛز، تتہِ فرماوان، کأنہن لؤلؤ مکنون۔ یِم حورٕ جنتہٕ چھِ، یِہٕنٛز مثال چھِ تِژھٕے، ییٖژاہ أکہِ اکھ مۄختہٕ آسان چھُ پننِس اتھ صدفس منٛز۔ خبر تۄہہِ چھا وٕچھمُت، یُس یہِ مۄختہٕ نیران چھُ سمندر منٛز، سُہ چھُنہٕ یِتھے کٔنۍ آسان، ژٕ تہٕ بہٕ گوکھ تہٕ اَسہِ کٔر مۄختس تھپھ۔ تَتھ چھُ اکھ شل اکھ آسان، تَتھ شلس چھِ وَنان صدف۔ پتہٕ چھِ تِم غوطہٕ خور سُہ صدف کھالان، تَتھ چھِ پتہٕ پھٕٹراوان منٛز باگ، تَتھ چھُ نیران صدف۔ یِہوٚے مثال چھِ دِوان حوٗرن ہٕنٛز۔ یِہوٚے چھُ صدف۔ پروردگار عالمیٖنن چھُ مومنیٖنن ہُنٛد دِل صدف بنوومُت۔ صدف بنٲیِتھ ترٛووُن اتھ دِلس منٛز محبت حسین۔ یہِ چھُ پوشیٖدٕ اکھ نعمت پروردگار عالمیٖن أمِس مومن سٕنٛدِس صدفہِ دِلس منٛز تھوومُت۔ توے چھُ یہِ کُنہِ ساتہٕ، ییٚمہِ ساتہٕ یَلہٕ گوٚو، أچھن ہٕنٛدۍ یِم دریا چھِ گژھان یَلہٕ۔ یِہوٚے چھُ وجہ، ییٚمہِ ساتہٕ یہِ پھٕٹان چھُ یہِ صدف، امام حسین ناو بوٗزِتھ أچھ جٲری چھُ گژھان أچھ مومن سٕنٛدِس دِلس منٛز۔ عرض اوسُس کران کہِ کانٛہہ لفظ ہیٚکہِ نہٕ حق ادٲیی کٔرِتھ، نہ ہیٚکہِ سمجھٲیِتھ یہِ کُس محبت حسین چھُ۔ یا غلط آسہِ نہٕ اگر بہٕ ونہٕ، دُنہِچہِ کُنہِ زبٲنہِ منٛز چھُنہٕ وُنہِ سُہ لفظ پٲدَے گوٚمُت۔ کُنہِ تہِ زبٲنہِ منٛز، سۄ کون آسہِ ترقی یافتہٕ زبان، دُنہِچہِ کُنہِ زبٲنہِ منٛز چھُنہٕ سُہ وُنہِ لفظ پٲدَے گوٚمُت، یِم لفظ أسۍ جوٗڑِتھ جملہٕ بنٲیِتھ پتہٕ ونو، یہِ ہسا چھُ محبت۔ یہِ ہیٚکہِ نہٕ، قطعاً چھُنہٕ مُمکِن یہِ۔ تِم لفظٕے چھِنہٕ پروردگار عالمیٖنن خلق کٔرمٕتۍ زبٲنٮ۪ن منٛز، یِم أسۍ جوٗڑِتھ یِمن جملہٕ بناوو، پتہٕ سمجھاووکھ لوٗکھ، یہِ چھُ محبت حسین۔ قطعاً محبتاً مکنونتاً۔ پٔرِو اکھ صلوات۔ یہِ ہٮ۪کو أسۍ سمجھٲیِتھ بیٛاکھ صلوات۔ صلوات اللہ علی الحسین۔ اکھ مثال کرٕ بہٕ پیش یہِ سمجھاونہٕ خٲطرٕ، کیازِ یہِ کیٛاہ چھُ یُتھ چیٖزا کہِ یہِ ہٮ۪کو نہٕ سمجھِتھٕے أسۍ۔ بہٕ دِمو تۄہہِ اکھ مِٹھایہِ پھوٚل، شیٖریٖن پھوٚل، چاکلیٹ، تُہۍ کھیٚیِو یہِ۔ پتہٕ کرٕ بہٕ تۄہہِ سوال، مےٚ سمجھاو سا، یُس ژےٚ یہِ مِٹھایہِ پھوٚل کھیوٚوتھ، یُس ژےٚ اتھ مزٕ ٲے، ژٕ کر تہٕ یہِ مزٕ ڈِفاین، یہِ مزٕ کیٛاہ چھُ، یہِ سمجھاو مےٚ، یہِ مزٕ کیٛاہ چھُ۔ تۄہہِ منٛز چھا کانٛہہ یُس یہِ مزٕ مےٚ سمجھایہِ، مےٚ کیُتھ مزٕ لوٚگ؟ مےٚ جواب دِیِو سا۔ ہیٚکیٛاہ کانٛہہ ؤنِتھ مزٕ کیٛاہ؟ مےٚ ہیٚکیٛاہ سمجھٲیِتھ مےٚ کیُتھ مزٕ لوٚگ؟ زیادٕ کھۄتہٕ زیادٕ وَنہِ اَصٕل یا خراب، مگر یہِ ما چھُ ڈِفاین؟ یہِ چھُنہٕ مُمکِنٕے کہِ اَمہِ ذایقُک، یُس زَن اَتھ شیٖریٖنی آسان چھُ، اَمیُک یہِ ہیٚکہِ نہٕ ڈِفاینٕے کٔرِتھ اِنسان، مَزٕ ہیٚکہِ نہٕ ڈِفاینٕے کٔرِتھ۔ یا بیٛاکھ مِثال، مےٚ چھُ کرٛہُن لِباس لٲگِتھ، ژٕ کَرَکھ مےٚ سوال، کرٛہُن رنٛگ کیٛاہ حظ گوٚو؟ بہٕ کیٛاہ جواب دِمہٕ؟ کرٛہُن رنٛگ کیٛاہ حظ گوٚو؟ ہٮ۪کا بہٕ جواب دِتھ؟ ہٮ۪کا بہٕ جواب دِتھ؟ نوجوان کٔرِو، ٲسِو مےٚ سۭتۍ کران، اَمہِ سۭتۍ چھِ ژَلان اَکھ نِندٕر تہِ، بیٚیہِ چھِ لَگان مَزٕ سارنٕے۔ بہٕ ہٮ۪کا ڈِفاین؟ یا ژےٚ کَرے بہٕ سوال، یہِ کرٛہُن رنٛگ چھُ یِوان سا، یہِ کیٛاہ چھُ؟ مےٚ سَمجھاو، یہِ رنٛگ کیٛاہ چھُ؟ کانٛہہ ہیٚکیٛاہ کٔرِتھ؟ چاہے سُہ، اگر سُہ خبر کُس ساینٹِسٹ تہِ آسہِ، میڈِکل سٹوٗڈنٹ، نان میڈِکل سٹوٗڈنٹ، کُنہِ تہِ سٹریٖمہِ ہُنٛد بچہٕ آسہِ، سُہ ہیٚکہِ نہٕ قطعاً تہِ سمجھٲیِتھ یہِ کرٛہُن رنٛگ کیٛاہ چھُ۔ زیادٕ کھۄتہٕ زیادٕ وَنہٕ بہٕ اونٛگجہِ اِشارٕ سۭتۍ، یہِ گوٚو کرٛہُن، یہِ ہسا گوٚو کرٛہُن۔ بس، اَمہِ علاوٕ ہٮ۪کہٕ نہٕ بہٕ سمجھٲیتھٕے، اَمہِ ہٮ۪کہٕ نہٕ بہٕ ڈِفاینٕے کٔرِتھ یہِ رنٛگ، یہِ کیٛاہ چھُ۔ زیادٕ کھۄتہٕ اِشارٕ، جناب، یہِ حظ گوٚو کرٛہُن۔ پٔرۍتو صلوات۔ ییٖتِس کالس نہٕ بہٕ اِشارٕ ہاوٕ کرٛہنِس کُن، ژےٚ تری نہٕ فِکرے کرٛہُن کیٛاہ گوٚو۔ ییٖتِس کالس نہٕ بہٕ پانہٕ یہِ مِٹھایہِ پھوٚل کھٮ۪مہٕ، اوٚتام کوٚرُے مےٚ ژےٚ سوال، مےٚ وَن سا مَزٕ، کر سا مےٚ اَمیُک ڈِفاین، مےٚ سمجھاو یہِ مَزٕ کیٛاہ چھُ۔ ییٚلہِ بہٕ پانس یہِ مِٹھایہِ پھوٚل ٲسس منٛز ترٛاوٕ، ییٚلہِ بہٕ مَزٕ اَمیُک ژٕہہٕ، اَدٕ ترِ مےٚ فِکرِ مَزٕ کیٛاہ چھُ آسان۔ گوٚو، یہِ چھےٚ بدل کیفیت اکھ۔ اتھ کیٛاہ وَنہٕ بہٕ، مےٚ چھُنہٕ کٲشُر لفظ اتھ زیادٕ ذہنس منٛز یِوان کِہیٖنۍ۔ جاوید صٲبس ما آسہِ پتہ اَمیُک لفظ، اتھ کیٛاہ وَنہٕ بہٕ؟ یُس چیٖز نا پانہٕ، پنُن پان آسہِ پانے وَنان بہٕ کیٛاہ چھُس۔ اتھ یا انگریزیس منٛز بہٕ چھُس مجبوٗر وننہٕ خٲطرٕ لفظ، یہِ چھُ سیلف ایکسپلینیٹری۔ یہِ چھُ پانے ونان بہٕ کیٛاہ چھُس، بہٕ ہٮ۪کہٕ نہٕ یہِ سمجھٲیِتھ کینٛہہ۔ سیلف ایکسپلینیٹری گوٚو سُہ چیٖز یُس پنُن پان پانے کران چھُ ڈِفاین بہٕ کیٛاہ چھُس۔ اوٚتام اوسُس بہٕ تۄہہِ سوال کران، مےٚ ؤنۍ تو مَزٕ کیٛاہ گوٚو؟ تۄہہِ ہیٚکوٕ نہٕ ؤنِتھٕے، تۄہہِ دوٚپوٕ اگر ژےٚ وُچھُن چھُ یہِ مَزٕ کیٛاہ گوٚو، یہِ حظ چھِ مِٹھایہِ پھوٚل، یہِ تھاو ٲسَس منٛز، ییٚلہِ ژےٚ یہِ مَزٕ اَندَر گژھِ، ژےٚ تَری پانے فِکرِ یہِ کیٛاہ مَزٕ مطلب کیٛاہ گوٚو۔ یِہوٚے مِثال چھِ محبت حسین ابن علی۔ پٔرِو اکھ صلوات۔ یہِ محبت ہیٚکہِ نہٕ قطعاً تہِ کانٛہہ سمجھٲیِتھ اتھ کائناتس۔ تمام ائمہ معصومین ہٕنٛز محبت ہیٚکہِ کانٛہہ تہِ ریسرچ سکالر، کانٛہہ تہِ عٲلم، کانٛہہ تہِ مرجع سمجھٲیِتھ۔ سُہ ہیٚکہِ کتابہٕ ہا تتھ پٮ۪ٹھ مرتب کٔرِتھ۔ ائمہ معصومین علیہم السلام ہٕنٛز محبت کتھ چھِ ونان؟ مگر سُہ کانٛہہ عالم آسہِ، سُہ کانٛہہ مرجع آسہِ، سُہ کانٛہہ محدث آسہِ، سُہ کانٛہہ مورخ آسہِ، سُہ کانٛہہ علمِ لغتُک ماہر آسہِ، سُہ ماہرِ لسانیات کوتاہ تہِ بوٚڑ آسہِ، قطعاً ہیٚکہِ نہٕ سمجھٲیِتھ محبت حسین۔ کۭتِس کالس؟ ییٖتِس کالس نہٕ پانہٕ راہِ حسینس پٮ۪ٹھ یہِ قدم تھایہِ۔ پٔرِو صلوات۔ یہِ چھُ یِہوٚے مزٕ یُس مےٚ پتہٕ مِٹھایہِ پھوٚل کھیوٚو، مےٚ توٚر فِکرِ یہِ کیٛاہ چھُ۔ ییٖتِس کالس نہٕ یہِ مومن امام حسین علیہ السلام سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکہِ پانہٕ، ادٕ ترِ فِکرِ أمِس محبت حسین کیٛاہ چھُ۔ ییٖتِس کالس نہٕ یہِ اتھ نجات چہِ نایہِ کھسہِ، پتہٕ ترِ أمِس فِکرِ محبت حسین۔ گۄڈٕ چھُس پان اتھ منٛز ترٛاوُن، اتھ محبت کِس سمندر غوطہٕ زن بنُن، غوطہٕ دِنۍ اتھ سمندرس منٛز محبت کِس، پتہٕ ترِ فکرِ أمِس حب الحسین۔ باقی صلوات اکھ۔ وآل محمد۔ یہِ چھُ حب الحسین علیہ الصلوۃ والسلام۔ أمِس کوٚر مےٚ گۄڈٕنیتھٕے عرض اوٚتام کہِ أمِس جنابس چھِ تِم عشق کرن وٲلۍ بخشمٕتۍ پروردگار عالمن، تُہۍ، بہٕ، سٲری مسلمان، بالخصوص اہل تشیع، عمومی طور سٲری مسلمان، بغیر مسلک، شیعہ، سنی، سٲری، یہاں تک کہ یِم نہٕ مسلمان چھِ تہِ، تِہنٛدِس فطرتس منٛز چھُ حب الحسین۔ اوٚتام کوٚرُم عرض کہِ یُس یہِ حب چھُ، یہِ چھُ فطری کیفیت اکھ، یہِ چھُ فطرتس منٛز پروردگار عالمین تھوٚمُت ہر کٲنٛسہِ بنی نوع انسانس، یُس تہِ کانٛہہ، اگر غیر مسلم تہِ آسہِ، یہود تہِ نصارا آسہِ، بٹہٕ سِکھ تہِ آسہِ، وٕچھان چھُو از کل، بٹہٕ سِکھ تہِ آسہِ، یا خۄدایس مانن نہٕ وول آسان چھُ، اگر ییٚلہِ سُہ تہِ کربلا پران چھُ یا بوزان چھُ، تٔمۍ سٕنٛدِس دِلس منٛز تہِ گژھان محبت حسین پٲدٕ۔ کیازِ یہِ چھُ مخفی خزانہٕ، یہِ چھُ فطری پروردگارن تھوٚومُت۔ تِکیازِ پروردگار عالمین چھُ فرماوان، فطرت اللہ التی فطر الناس علیہا۔ پرٛٮ۪تھ کانٛہہ انسان کوٚر مےٚ فطرتس پٮ۪ٹھ قٲیِم، نہ پٲدٕ۔ گوٚو، یُس چیٖز فطرتس پٮ۪ٹھ پٲدٕ آسہِ گوٚمُت، تٔمِس منٛز آسہِ کُنہِ نتہٕ کُنہِ اتھ دِلہٕ کِس خانس منٛز محبت حسین۔ وۄنۍ چھِ فرق آسان یِژٕے، کٲنٛسہِ چھُنہٕ آسان پوٚرمُت یا بوٗزمُت امام حسینس مُتعلق۔ ییٚمہِ ساتہٕ سُہ بوزان تہٕ پران چھُ، تٔمِس چھُ أنٛدرٕ اکھ جذبہٕ گژھان حضرت امام حسین علیہ السلام سُنٛد پٲدٕ۔ أسۍ وٕچھو اربعین کِس اتھ مشیس منٛز کۭتیاہ چھِ غیر مسلم عیسٲیی، بٔڑۍ بٔڑۍ عیسٲیی ویسٹرن کنٹریزن ہٕنٛدۍ وٕنکیٚنس اتھ منٛز حصہٕ نِوان۔ یہِ کیٛاہ چھُ؟ یہِ چھُ فطرت۔ کیازِ یہِ چھُ ہر کانٛہہ انسان فطرتس پٮ۪ٹھ پٲدٕ کوٚرمُت پروردگار عالمیٖنن۔ تہٕ محبت حسین چھُ فطرت۔ توے چھُ یہِ آلو کران ہر کٲنٛسہِ انسانس، ولہٕ ولہٕ۔ أمِس تھٲیِن، أمِس جنابس محبت کرن وٲلۍ تہِ اکھ لۄکٕٹ اکھ جماعت، لۄکٕٹ جماعت، ارغاب نہٕ، اکھ لۄکٕٹ جماعت۔ فرمووُن، یِم مےٚ محبت کرن وٲلۍ تہِ صحابی پروردگار عالمیٖنن بخش، نہ آے تِم نصیٖبس میٲنِس بٔڈِ بابس رسول خدا صلی اللہ علیہ وآلہ وسلمس، نہ ٲسۍ تِم نصیٖبس میٲنِس بابس حیدر کرار علیہ الصلوۃ والسلامس، نہ ٲسۍ تِم نصیٖبس میٲنِس بٲیِس امام حسن مجتبیٰ۔ یہِ چھُنہٕ لۄکُٹ دعویٰ، لۄکُٹ دعویٰ چھُنہٕ یہِ، یہِ چھُ واریاہ بوٚڑ دعویٰ اگر أسۍ سَنہِ اِنسان۔ ییٚمہِ ساتہٕ بٔڈِ بابٕنۍ تہِ ٲسِس یِم دوس یاور صحابی، پروردگار عالمیٖن کٔرۍ تِمن زٕ کیٹگریز۔ کیٛازِ یہِ اوس ارغاب، لچھِ بٔدۍ، لچھِ بٔدۍ صحابی۔ ارغاب یُس یِوان، سُہ بنان صحابی، یُس یِوان ربہِ زنٛگہٕ کھٔسِتھ، ربہِ زنٛگہٕ کھالان، بہٕ ہسا چھُس صحابی۔ پروردگار عالمیٖن ییٚلہِ وٕچھان چھُ، اور چھُ وۄنۍ ارغاب اژان۔ اتہِ چھُنہٕ وۄنۍ امتیازٕے کُس چھُ صحابی، کٔمۍ سُنٛد دِل چھُ میٲنِس رسوٗلس سۭتۍ تہٕ کٔمۍ سُنٛد دِل چھُ میٲنِس رسوٗلس سۭتۍ۔ پتہٕ چھُ آگاہ کران پننِس نبی صلی اللہ علیہ وآلہ وسلمس، ان المنافقین والمنافقات، وعد اللہ المنافقین والمنافقات والکفار نار جہنم خالدین فیہا۔ یا رسول اللہ، یہِ ارغاب ژٕ یور بوز۔ اتھ منٛز چھِ یِم منافق مرد تہِ، منافق زنانہٕ تہِ۔ یاد تھاو، یِم منافق مرد، یِم منافق زنانہٕ، یِم کفار، یِمن چھُ وعدٕ کوٚرمُت چٲنۍ پروردگارن، یِہنٛدِ خٲطرٕ چھُ سُہ جہنم یتھ منٛز یِم ہمیشہٕ روزن۔ بیٚیہِ جایہِ فرموونس، ان المنافقین فی الدرک الاسفل من النار۔ یا رسول اللہ، یُس یہِ ہجوم اور ژٲے، یِمن پٮ۪ٹھ بھروسہٕ کرکھ۔ بہٕ چھُسکھ زانان، بہٕ چھُسکھ یِم زانان۔ یِہنٛدِ خٲطرٕ چھُ مےٚ تھوٚومُت درکِ اسفل، جہنمُک ستِم طبق تھوٚومُت مےٚ یِہنٛدِ خٲطرٕ۔ کیازِ یِہُنٛد دِل چھُ مےٚ پتہ، یِہُنٛد دِل کتٮ۪تھ چھُ۔ یِہُنٛد جسم چھُ ژےٚ سۭتۍ، مگر دِل چھُنہٕ ژےٚ سۭتۍ۔ بیٛاکھ کیٹگری تھٲوٕن، تِمن فرمووُن، رضی اللہ تعالیٰ عنہم ورضوا عنہ۔ پٔرِو صلوات۔ توے چھِ أسۍ ونان، واصحاب، دعاہس منٛز کیٛاہ ونان؟ واصحاب المنتجبین۔ أسۍ چھِنہٕ ونان، سون مسلک چھُ واصحاب المنتجبین، واصحاب اجمعین چھُنہٕ۔ یہِ چھُ ارغاب، اتھ چھُ پروردگارن پردٕ تروومُت الگ الگ۔ یہِ چھُ امام حسین اتہِ بیان فرمان کہِ میٲنِس بٔڈِ بابس یِم سۭتۍ ٲسۍ، تتھ منٛز تہِ ٲسۍ منافق تہٕ مؤمن۔ پتہٕ امیر المؤمنین علیہ الصلوۃ والسلام، اکھ صلوات تٔمِس حضرتس۔ تٔمِس تہِ کم صحابہ آیہِ نصیٖبس؟ کٔژ تام تِم اونٛگجہِ ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ یِن گٔنٛزراونہٕ، مگر تِم صحابہٕ کیٛاہ چھِ؟ تِمن پٮ۪ٹھ سٲرٕے کاینات قۄربان۔ اگر کٔژ تام نفر چھِ اتھس پٮ۪ٹھ یِن گٔنٛزراونہٕ، مگر سٲرٕے کاینات تِہنٛدٮ۪ن پاین قۄربان۔ مگر یُس عام ارغاب اوس، تِمن کیٛاہ فرماوُن؟ ییٚلہِ تنگ ٲسِس انان، ؤتھِو جنگ، آز حض چھے تۭر، آز چھُے گرم، ہمیشہِ رنجنووُکھ امیر المومنین۔ پتہٕ کیٛاہ فرماونکھ؟ یا اشبہ الناس، یا اشبہ الرجال ولو لا رجال۔ تُہۍ چھِو اشبہ الرجال، تۄہہِ چھو شکل مردن ہٕنٛز، مگر اصلی چھو تُہۍ، تُہۍ چھِو نامرد۔ یِم گٔے یِم أمۍ سٕنٛدۍ صحاب۔ امام حسین کران فخر تمے موٗجوٗب پننہِ اصحابن پٮ۪ٹھ، سُہ ووٚنمُکھ بُتھِ۔ پتہٕ گوٚس امام حسن مجتبیٰ علیہ الصلوۃ والسلام، تٔمِس حضرتس بیٛاکھ صلوات۔ امیر المؤمنین احتجاج طبرسی، اتھ منٛز چھُ یہِ حدیث، امام حسن مجتبیٰ علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ صلح کوٚر پتہٕ، صلح ونو نہٕ کینٛہہ، سُہ ونو أسۍ، سُہ چھِ جنگ بندی، صلح چھُنہٕ، صلح حسن چھُنہٕ، یہِ چھُ سیز فایر۔ ییٖتِس کالس نہٕ اورٕ سیز فایرُک یہِ گژھِ، اتھ خلاف گژھِ کینٛہہ، تیٖتِس کالس چھُ امام حسن مجتبیٰ ژھۄپہٕ کٔرِتھ۔ احتجاج طبرسی، اتھ منٛز چھُ امام حسن مجتبیٰ فرماوان، دردِ دل کران گویا بیان، واللہ ما سلمت الامر منہ۔ یُس تُہۍ وٕچھان چھِو، یۄس مےٚ یہِ خلافت أمِس حوالہٕ کٔر شام کِس أمِس، مےٚ چھُنہٕ گۄڈٕ ناو تہِ خۄش کران وَنُن، أمِس شام کِس یۄس مےٚ حوالہٕ کٔر یہِ، یہِ چھُنہٕ، بہٕ چھُس نہٕ بہٕ، اے مُسلمانو، یہِ چھُس نہٕ بہٕ اَمہِ موٗجوٗب أمِس دِوان کہِ مےٚ چھَنہٕ خۄش کران یہِ حکوٗمت، مےٚ چھِ کھران یہِ حکوٗمت، یا بہٕ چھُس نہٕ اَتھ لایق، اَتھ خلافتَس لایق، پَتہٕ چھُس دَپان، ہَتہٕ سا رَٹھ وۄنۍ چلاو ژٕے۔ نہ، پَتہٕ چھُ کران دردِ دل بیان، لا انی اجد انصار، مےٚ نہ میلے نہٕ دردِ دل انصار تہٕ اصحاب۔ امام حسن مجتبیٰ سٕنٛز مظلومی وٕچھو، بہٕ کرہا نہٕ أمِس یہِ حوالہٕ، یہِ جنگ بندی کرہا نہٕ بہٕ، اگر مےٚ انصار آسان، اگر مےٚ اصحاب باوفا آسان، اگر مےٚ یِم آسان، بہٕ کرہا قتال، بہٕ کرہا جنگ أمِس شام کِس نفرس سۭتۍ۔ بہٕ کرہا صبحس تہٕ شامس أمِس سۭتۍ جنگ، حتی یحکم اللہ بینی و بینہ، ییٖتِس کالس نہٕ پروردگار عالمین أمِس تہٕ مےٚ درمیان فٲصلہٕ کرِ ہا، یا گژھِ ہا یہِ مارٕ، نتہٕ گژھٕ ہا بہٕ مارٕ، تیٖتِس کالس دِمہٕ ہا نہٕ بہٕ أمۍ سٕنٛدِس اتھن منٛز یہِ حکوٗمت۔ مگر حکوٗمت پیٚیِم دِنۍ، تِکیازِ بادشاہ چھُ تیٚلہِ بادشاہ آسان، ییٚلہِ تٔمِس رعیت آسہِ، ییٚلہِ تٔمِس وزیٖر آسن، ییٚلہِ تٔمِس فوج آسہِ، ادٕ چھُ بادشاہ آسان۔ یہِ چھُ سُہ بادشاہ، ییٚمِس نہٕ کانٛہہ فوج اوس۔ سُہ بادشاہ یُس ساروے ترٛوو، ساروے ترٛوو، پتہٕ روٗد کُن زوٚن، پتہٕ پیوٚس کرُن أمِس حوالہٕ، أمِس بدبختس۔ امام حسین کیٛاہ فرماوان؟ مےٚ چھُ فخر، فخر۔ ترٛٲیِو وۄنۍ نظر شبِ عاشور کِس تتھ خۭمس، تتھ بیعت کِس خۭمس۔ بہر کتھ یِیِو وۄنۍ۔ ییٚلہِ امام حسین علیہ الصلوۃ والسلام بیعت ہٮ۪وان پننٮ۪ن صحابہ کرامن، دپان چھُکھ، میانیو صحابو، یِمن چھُ مےٚ سۭتۍ غرض، تۄہہِ سۭتۍ نہٕ کینٛہہ۔ تُہۍ چھِو نا آمٕتۍ جنت تہٕ جہنم رٹنہِ، جہنمہٕ نِش دوٗر گژھُن۔ تُہۍ چھِو آمٕتۍ جنت رٹنہِ۔ بہٕ چھُسو بحیثیتِ فرزندِ رسول تۄہہِ وعدٕ کران، تۄہہِ پٮ۪ٹھ چھُ جنت وٲجِب۔ بہٕ تُلو پنُن بیعت تھوٚد۔ مگر یاد تھٲیِو، قسم چھُ امام حسین دِوان کہِ پگاہ کرو بہٕ پننِس جدس رسول خدایس نِش شفاعت۔ بہٕ کرٕ تٔمِس عرض، یا جدا یا رسول اللہ، یِم درٛاے نہٕ پانے، یِم کٔڑۍ مےٚ، یِمن کر شفاعت، یِمن دِ جنت۔ وۄنۍ اگر تۄہہِ شرم گژھان چھےٚ، لوٗکھ کیٛاہ ونن، یِمو ترٛٲوۍ اہلِ بیت اتھ کربلا کِس اتھ میدانس منٛز، نرگس منٛز، پانہٕ درٛاے۔ تیٚلہِ چھُسو بہٕ تجویٖز دِوان، پرٛٮ۪تھ اکھ ہتھ کرِ میٲنِس أکِس اہلِ بیتس ہٕنٛدِس فردس اتھس تھپھ تہٕ کڑٮ۪س، تاکہِ ییٚمہِ ساتہٕ تۄہہِ پرٛژھنو مدیٖنس منٛز، کوفس منٛز، مکس منٛز پرٛژھنو، تُہۍ ؤنِو فخر سان کہِ اسہِ بچٲے اہلِ بیت، اسہِ بچوو حضرت علی اکبر، اسہِ بچوو حضرت عباس، اسہِ بچوو حضرت قاسم، اسہِ بچوو حضرت عبداللہ، اسہِ بچوو حضرت عون۔ فخر سان ؤنِو، بہٕ کرو شفاعت، بہٕ کرو شفاعت۔ ژھۄپ۔ کٲنٛسہِ چھُنہٕ کتھ کران، ژھۄپ۔ ییٚلہِ نہٕ اتھ جواب میلان چھُ کِہیٖنۍ، امام حسین کیٛاہ چھُ فرماوان؟ امام حسینس گوٚو محسوٗس کہِ یِم چھِ منٛدچھان، تِکیٛازِ یِمن چھِ مےٚ سۭتۍ بُتھِ لاگٕنۍ۔ پتہٕ اوس یہِ شمع، یہِ کوٚرُن ژھٮ۪تہٕ۔ دوٚپُنکھ، اگر تُہۍ شرمان چھِو، انہِ گٹہِ کرٕ بہٕ، ییٚمِس یپٲرۍ وتھ یِیو، میٲنِس اہلِ بیتس فردس کٔرِو تھپھ تہٕ نیٖرِو۔ امامن کوٚر یہِ بنٛد شمع۔ منٛزٕ گوٚو کینٛہہ کال، امامن کوٚر بیٚیہِ فروزان یہِ شمع۔ اتہِ چھِ وٕچھان سارنٕے برونٛہہ کنہِ۔ کانٛہہ نہٕ درٛامُت، سٲری أکسٕے، مگر ژھۄپ۔ امام چھُ یِمن فرماوان، تُہۍ کیٛازِ درٛٲو نہٕ؟ مےٚ کوٚرُن تۄہہِ ضمانت جنتٕچ، ضمانت دِژمو نا، تُہۍ کیٛازِ درٛٲو نہٕ؟ یِم چھِس فرماوان، یا حسین، سانہِ آگہٕ، سانہِ سیدٕ، ژےٚ کوٚرتھ یہِ دُنیہُک شمع ژھٮ۪تہٕ۔ اَسہِ چھَنا پتہ، ژٕ چھُکھ شمع امامت۔ ژٕ چھُکھ دۄہس تہِ وٕچھان تہٕ راتس تہِ انہِ گٹہِ منٛز وٕچھان۔ ژٕ چھُکھ سُہ شمع۔ پتھ گوٚو جنت۔ نہ چھِ أسۍ آمٕتۍ جنت رٹنہِ یور، نہ چھِ أسۍ آمٕتۍ جہنمس کھوژنہِ یور۔ أسۍ چھِنہٕ تَمہِ موٗجوٗب آمٕتۍ۔ یِمو چھُنہ بوٗزمُت امیر المؤمنین سٕنٛز زبٲنہِ سُہ کلام یُس نہج البلاغس منٛز درج چھُ، ان قوما عبدوا اللہ رغبة فتلک عبادۃ تجار۔ یہِ چھُ امیر المومنین سُنٛد فرمان، یِمو چھُ بوٗزمُت۔ یُس اکھا عبادت کرِ خدایس، کمہِ خٲطرٕ؟ لالچہِ خٲطرٕ، جہنمہٕ چہِ لالچہِ خٲطرٕ۔ فتلک عبادۃ التجار، سۄ گٔے تجارتٕچ نماز، سۄ گٔے تجارتٕچ عبادت۔ وَإِنَّ قَوْمًا عَبَدُوا اللَّهَ رَهْبَةً فَتِلْكَ تِجَارَةُ عَبِيدٍ۔ یِم عبادت کران چھِ جہنمہٕ کہِ خوفہٕ، سۄ گٔے بُزدِل بنٛد سٕنٛز عبادت، بُزدِل، خوف، غلٲمی۔ وَإِنَّ قَوْمِي عَبَدُوا اللَّهَ شُكْرًا فَتِلْكَ عِبَادَةُ الْأَحْرَارِ۔ یُس پروردگار عالمینس عبادت کرِ کمہِ خٲطرٕ؟ شُکر۔ خدایا، ژٕ چھُکھ اسہِ معبوٗد، بہٕ چھُسے عبد۔ یہِ چھے شُکرٕچ عبادت۔ فَتِلْكَ عِبَادَةُ الْأَحْرَارِ۔ سۄ چھِ آزاد بندن ہٕنٛز عبادت۔ گویا فرماوان چھُس، یا حسین، ژٕ چھُکھ ابا الاحرار، ژٕ چھُکھ سید الاحرار، ژٕ چھُکھ امام آزادگان۔ أسۍ چھِ آزاد عبادت کرن وٲلۍ۔ أسۍ چھِنہٕ آمٕتۍ یور جنت رٹنہٕ خٲطرٕ یا ابا عبداللہ۔ أسۍ چھِنہٕ یور آمٕتۍ خدا تھایی اَسہِ جہنمہٕ نِش دوٗر۔ کانٛہہ حقیٖقت چھے نہٕ اَسہِ نِش جنت تہٕ جہنمٕچ۔ سون جنت چھُے چٲنۍ نورانی قدم۔ سون جنت چھُ چانٮ۪ن قدمِ مُبارکن تل۔ ہُہ جنت سُہ گوٚو تِمنٕے یِم ژھانڈن والٮ۪ن، اَسہِ چھُنہٕ سُہ جنت ضروٗرت۔ أسۍ چھِ سُہ عبادت کرن وٲلۍ، أسۍ چھِ احرار، آزادگان، تِکیازِ ژٕ چھُکھ آزادگانن ہُنٛد امام۔ أسۍ چھِ فالو کران ژےٚ یا امام۔ أسۍ نیروے نہٕ ییٚتہِ، أسۍ نیروے نہٕ ییٚتہِ۔ ییٚلہِ امام حسین یہِ بوٗز، سٮ۪ٹھاہ مسرت سپدے۔ پتہٕ فرمونکھ، میانیو دوستو، یعنی کہ اکھ گِلہٕ تہِ اکھ کوٚرُن، کاش میٲنِس بٔڑِ بابس تہِ آسان تُہی صحابی۔ أسۍ کروس عرض، یا حسین، اَسہِ تہِ چھُ یہِ دِلس منٛز اکھ خٲہِش اکھ، اگر چٲنِس بٔڑِ بابس تہِ آسان یِتھۍ صحابی، تیٚلہِ ما دزِ ہا چانہِ ماجہِ ہُنٛد گرٕ؟ اگر چٲنِس بابس تہِ آسان یِتھۍ صحابی، چٲنِس بابس یی ہا نہٕ شگاف کرنہٕ مسجد کوفس منٛز۔ اگر چٲنِس بٲیِس امام حسن مجتبیٰ ہس تہِ یِتھی آسان صحابی، امام حسنس یی ہا نہٕ زہرٕ سۭتۍ 70 پارٕ کرنہٕ جگرس۔ یا حسن حسین، حسن حسین، حسن حسین۔ جزاکم اللہ۔ کاش تِمن تہِ آسان یِمے اصحاب۔ پتہٕ چھُ فخر کران، فخر کران۔ پتہٕ چھُکھ فرماوان، پٔکِو یوٗرۍ۔ پتہٕ چھُکھ أچھو پٮ۪ٹھ پنُن دستِ مبارک پھِرناوان، ہاوان چھُکھ جنتس منٛز پنُن مقام۔ اے زہیر، اے حبیب، اے سعید، یہِ کیٛاہ چھُ مقام جنتُک، اتھ جنتس، اتھ جنتس۔ یہِ چھُ امام حسین علیہ السلام سُنٛد دردِ دل، دردِ دل۔ امام جعفر صادق علیہ الصلوۃ والسلام ہیٚچھناوان اسہِ یِہٕنٛز معرفت، یِمن صحابہ کرامن ہٕنٛز معرفت ہیٚچھناوان اسہِ۔ معرفت کیٛاہ چھِ؟ سۄ چھِ زیارت عاشورہ، یِم پران آسن، سٲنۍ بُزرگ آسن پران، تِمن چھِ پتہ امام جعفر صادقن کیٛاہ چھُ فرمومُت یِمن مُتعلق۔ کیٛاہ فرمونکھ؟ بأبی انتم و امی۔ اے امام سٕنٛدیو صحابیو، میون مول تہٕ موج ٲسِن تۄہہِ قۄربان۔ دوستو، یہِ چھُکھ نہٕ ژٕ یا بہٕ وَنان کینٛہہ، یہِ چھُ مخبر صادق حضرت امام جعفر صادق فرماوان۔ أمِس کُس مول؟ أمِس مول حضرت امام محمد باقر صادق آل محمد، یعنی تۄہہِ ٲسنو امام محمد باقر قربان۔ مول موج ٲسنو قربان۔ طبتم وطابت الارض التی دفنتم فیہا۔ طبتم، تُہۍ ٲسِو پاک، پاک۔ تۄہہِ کٔرٕون سۄ زٔمیٖن تہِ پاک، یتھ منٛز تُہۍ دفن گوٚو، دفن گوٚو۔ بیٚیہِ جایہِ فرماوان چھُ، السلام علیک یا ابا عبداللہ وعلی الارواح التی حلت بفنائک۔ اے حسین سٕنٛدیو صحابیو، سلام ٲسنو تۄہہِ، سلام ٲسنو تۄہہِ۔ تۄہہِ ترٛووُ امام حسینس آنگنس منٛز قیامس تام ڈیرٕ۔ قیامس تام مونوس نہٕ نیرُن، یا حسین، وۄنۍ چھِ أسۍ أتھی پایہِ مُبارکن تل شٔنگِتھ قیامس تام۔ یعنی کہ ڈیرے ترٛووہس اتھ آنگنس منٛز، وۄنۍ نیرنس نہٕ اتہِ تا روزِ قیامت۔ زیارت عاشور کِس اتھ سجدس منٛز، ٲخری سجدس منٛز ہیٚچھناوان امام جعفر صادق، اللہم لک الحمد حمد الشاکرین لک علی مصابہم علی عظیم رضیتی۔ پتہٕ چھُ ونان، اللہم ارزقنی شفاعة الحسین یوم الورود، وثبت لی قدم عندک مع الحسین و اصحاب الحسین الذین بذلوا مہجہم دون الحسین علیہ السلام۔ اکھ صلوات پٔرِو یِمن سارنٕے صحابین۔ یہِ چھُ زیارتِ عاشورہس منٛز پتہٕ سجدٕ، سجدس منٛز، خدایا مےٚ تھاو ثٲبت قدم پننہِ وتہِ پٮ۪ٹھ۔ مگر کمن سۭتۍ؟ امام حسین سٕنٛدٮ۪ن اصحابن سۭتۍ سۭتۍ، پانے یوت نہٕ، تیوٗتاہ جُرأت چھُنہٕ ژےٚ تہٕ مےٚ۔ اَسہِ تھاو ثٲبت قدم پننہِ وتہِ پٮ۪ٹھ، مگر کمن سۭتۍ؟ اصحاب حسینن سۭتۍ۔ کم اصحاب الحسین؟ الذین بذلوا مہجہم دون الحسین علیہ السلام۔ تِم اصحاب، مہج، مہج ونان چھِ دِل کِس خوٗنس، مگر تتھ خوٗنس یُس ٲخری قطرٕ خوٗنُک آسہِ۔ دوستو، اگر خدا رٔچھِن کٲنٛسہِ گوٗلۍ یِوان چھِ بدنس، سُہ چھُنہٕ تیٖتِس کالس میڈیکلی یِوان ماننہٕ، یہِ ہسا چھُ موٗدمُت، ییٖتِس کالس نہٕ تٔمِس خوٗن آسہِ دِلس منٛز۔ ییٚلہِ أمۍ سٕنٛدِ دِلہٕ منٛز ٲخری قطرٕ یہِ خوٗنُک نیران چھُ، یہِ چھُ یِوان ماننہٕ، یہِ ہسا چھُ مۄردٕ۔ ییٖتِس کالس نہٕ ٲخری قطرٕ میلِس، تتھ ونان عربیس منٛز مہج۔ کمن سۭتۍ تھاوُم ثٲبت خدایا؟ تِمن صحابن امام حسین سۭتۍ، یِمو قربان کوٚر پنُن پان تیٖتِس کالس، ییٖتِس کالس یِہنٛدٮ۪ن دِلن منٛز خوٗنُک ٲخری قطرٕ اوس۔ یِم چھِ تِم صحابی، کتہِ چہلِمُک دۄہ اوس نا یِہُنٛد دۄہ تہِ، یِم تہِ چھِ اَسہِ یاد کرٕنۍ، یِہُنٛد حق چھُ زیادٕ اَسہِ۔ یِمو چھےٚ نیابت کٔرمٕژ چٲنۍ، یِمو چھےٚ نیابت کٔرمٕژ میٲنۍ۔ یُس ژٕ از فریاد آسان چھُکھ دِوان، فیا لیتنی کنت معکم فافوز فوزا عظیما، کاش، کاش بہٕ تہِ آسہٕ ہا ژےٚ سۭتۍ، بہٕ تہِ کرٕ ہا قربان پنُن جان امام حسینس۔ وۄنۍ أسۍ ما ٲسۍ تتہِ؟ أسۍ چھِ 1400 ؤری پتھ آمٕتۍ یتھ دُنیاہس، مگر یِمو چھے چٲنۍ نیابت تتہِ کٔرمٕژ۔ یِمو چھُ چانہِ طرفہٕ پنُن زُو چھٔپِتھ دیُتمُت حضرت امام حسین۔ حسن حسین، حسن حسین، حسن حسین، حسن حسین۔ جزاکم اللہ۔ یِمو چھے نیابتس منٛز چانہِ طرفہٕ قربٲنی حضرت امام حسینس دِژمٕژ۔ وۄنۍ چھکھ ونان ژٕ، خدایا، اَسہِ تھاو ثابت قدم پننہِ وتہِ پٮ۪ٹھ تِمن صحابن سۭتۍ، یِمو خوٗنُک ٲخری قطرٕ بہو امام حسینس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ جنگ پتہٕ لوٚگ، کینٛژن صحابن ہٕنٛز کرٕ ذِکر۔ اتھ منٛز اوس اکھ صحابی حضرت عبداللہ بن عمیر رضی اللہ تعالیٰ عنہ وسلام اللہ علیہ، 15 یا 20 دۄہن ہُنٛد مُسلمان، 15 یا 20 دۄہن ہُنٛد مُسلمان، 15 دۄہن ہُنٛد مہراز، 15 دۄہ ٲسِس گٔمٕتۍ خانٛدر کٔرمٕتِس۔ ماجہِ سۭتۍ اوس أکِس خیمس منٛز، صحراہس منٛز۔ ییٚلہِ امام حسین علیہ السلام اپٲرۍ گُزریو، اتہِ وٕچھُن، اتھ ژاو خیمس منٛز، اتہِ وٕچھِن اکھ ضعیفہ، بیٚیہِ اکھ لۄکٕٹ خاتوٗن، مہرِنۍ اکھ۔ امام حسینن فرمووُس، "تۄہہِ سۭتۍ کُس ییٚتہِ بیٚیہِ؟" یِمو فرموو، "اَسہِ چھُنہٕ کٕہٕنۍ، مےٚ چھُ اکھ فرزند اکھ، سُہ چھُ گوٚمُت ترٛیش اننہِ۔ أسۍ چھِ زٕ ماجہِ، بیٚیہِ چھَس تٔمۍ سٕنٛز خانٛدارِنۍ ییٚتہِ۔" حضرت امام حسینن فرمووُس، "ییٚلہِ یی تہٕ میون ؤنۍزٮ۪س، یور اوس آمُت نبی سُنٛد فرزند۔" تِکیٛازِ امام حسینس نِش چھُنہ فرشتہٕ، أمِس چھُ پنٕنۍ جدن رسول خداین فرشتہٕ سوٗزمُت، کم کم چھِ ژےٚ سۭتۍ۔ تتھ منٛز چھُ أمۍ سُنٛد ناو تہِ، أمۍ سُنٛد ناو تہِ۔ امام حسین چھُ زانان۔ پتہٕ ییٚلہِ عبداللہ بن عمیر آو گرٕ، اتہِ ووٚنُس ماجہِ، اکھ شخصا اوس، اکھ نوٗرٲنی شخصا ژاو یور۔ تٔمۍ پرٛژھُم، "نیٚچوِس کیٛاہ چھُے ناو؟" مےٚ ووٚنُس، "عبداللہ۔" "مٲلِس کیٛاہ چھُس ناو؟" "عمیر۔" دوٚپنَے، "مےٚ سمکھُن۔" ییٚلہِ أمۍ بوٗز، دوٚپنَس، "کیٛاہ ووٚننَے بیٚیہِ؟ سُہ کٔمۍ سُنٛد فرزند؟" دوٚپنَس، "سُہ چھُ رسول اللہ سٕنٛدِ کورِ ہُنٛد فرزند۔" ییٚلہِ أمۍ بوٗز، أمۍ تُج موج تہِ، پنٕنۍ یہِ خاتوٗن تہِ تُجِن، درٛاو۔ وتہِ روٚٹُن أکِس جایہِ حضرت امام حسین علیہ الصلوۃ والسلام۔ ییٚلہِ نظرِ یٲژ کٔرنس، پوٚرُن لا الہ الا اللہ محمد رسول اللہ علی ولی اللہ۔ أتی اوٚنُن ایمان۔ وٕچھنہٕ سۭتی امام حسین۔ یہِ چھُ عاشق تہٕ معشوق، یہِ چھُ الگ دُنیا اکھ، عشق تہٕ معشوقی ہُنٛد الگ دُنیا۔ ییٚمہِ ساتہٕ وۄنۍ وقت ووتُس، وۄنۍ دِیہِ جان کرِ قۄربان 15 دۄہن ہُنٛد مہراز۔ ییٚلہِ گُرِ سوار گوٚو، وۄنۍ چھُس نیرُن جہادس۔ یۄس یہِ پنٕنۍ ٲسٕس یہِ مہرِنۍ، أمۍ رٔٹٕس لاکم، یہِ چھَس نہٕ دِوان نیرنہٕ، بہٕ دِمے نہٕ نیرنہٕ۔ یہِ گوٚو بڑٕ مایوٗس، مےٚ چھَنہٕ دِوان نیرنہٕ۔ دوٚپنَس، گۄڈٕ اَنُن مولا حسین مےٚ برونٛہہ کُن، اَدٕ دِمے بہٕ نیرنہٕ۔ یِم چھِ صحابہ امام حسین، یِم چھِ عاشقان امام حسین، عاشقان امام حسین۔ امام حسین، یا دوٚپنَس، ژٕ کیٛاہ چھَکھ نہٕ أمِس دِوان نیرنہٕ؟ دوٚپنَس، یا حسین، بہٕ دِمَس نیرنہٕ، مگر أمِس چھُ اکھ وعدٕ کَرُن مےٚ سۭتۍ۔ وَن کیٛاہ وعدٕ چھُ یہِ، بہٕ کَرَے أمۍ سٕنٛدِ بدلہٕ وعدٕ۔ دوٚپنَس، پگاہ ییٚلہِ دروازِ محشرِ جنتس اَژِ مےٚ سۭتۍ سۭتۍ۔ امام حسینن کوٚرُس وعدٕ، دوٚپنَس، أمِس برونٛہہ برونٛہہ ژانَتھ بہٕ ژٕ جنتس، پتہٕ اَژِ یہِ۔ پتہٕ ترٛووُن یَلہٕ، مہرِنۍ، مہرِنۍ۔ یہِ چھُ یہِ صحابی۔ بیٛاکھ صحابی، سُہ چھُ حضرت یُس ابو ثمامہ، ابو ثمامہ رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ جنگُک بازار چھُ گرم اَتہِ، ظہر ووت، أمۍ ترٛٲو آسمانس کُن نظر۔ امامس فرمووُن، یا امام، ظہرُک نماز ہُنٛد وقت ووت۔ نماز کتھ منٛز یاد أمِس نماز؟ اے شیعہ، ژےٚ گژھِ یہِ گژھٕنۍ یہِ نماز قضا، ژےٚ گژھِ یہِ نماز صبح قضا گژھُن، ژےٚ گژھِ یہِ نمازِ پیشن نگر قضا گژھُن۔ کۄس تہِ کٲم آسی، کۄس تہِ کٲم آسی۔ ژےٚ گژھِ یہِ گژھُن نمازِ شام خۄفتن عمدن، عمدن قضا۔ پتہٕ چھُے ژےٚ حق، ژٕ ودکھ، ژٕ ودکھ اصحابِ حسینن۔ کِتھ کٔنۍ، کِتھ کٔنۍ؟ ابو ثمامہ دِوان یاد امام حسینس، یا امام، وقتِ نماز، وقتِ نماز۔ امام حسین کٔر آسمانس کُن نظر، اوٚش گوس جٲری۔ فرماونس، یا امام، ذکرت الصلاۃ، ژےٚ پٲوٕتھ مےٚ نماز یاد، نماز یاد۔ شیعو، شیعو، تۄہہِ نہ چھُنہٕ کانٛہہ حق، اَسہِ نہ چھُنہٕ کانٛہہ حق پانہٕ شیعہ وَنہِ، أسۍ آسو بے نماز، بے نماز۔ خبردار، خبردار۔ یہِ چھُ سُہ امام ییٚمۍ اکھ راتھ ہیٚژ مۄہلت امہِ نمازِ خٲطرٕ، امہِ نمازِ خٲطرٕ۔ ژٕ تہٕ بہٕ کرکھ قضا نماز، پتہٕ وَنہٕ بہٕ چھُس امام حسین شیعہ۔ نہ، نہ واللہ۔ یہِ چھُ امانت امام حسین، امام حسین۔ خبردار، خبردار، یوٗتاہ قضا آسیو نماز گژھان۔ یِمن مجلسن منٛز پیٚیو نہٕ امام حسین نظرِ رحمت، یِمن مجلسن منٛز پیٚیو نہٕ نظرِ رحمت جناب رسول خداے سٕنٛز، یِمن مجلسن منٛز پیٚیو نہٕ نظرِ رحمت اصحاب حسین علیہم السلام ہٕنٛز۔ اگر کانٛہہ تہِ بے نماز آسیو یِمن مجلسن منٛز یِوان، مےٚ چھُ اُمید کانٛہہ آسہِ نہٕ الحمدللہ یِوان۔ سٲری عاشقان امام حسین چھِ با نماز، یِمن مجلسن منٛز تہِ آسن با یِوان۔ امامن فرمووُس، یا امامہ، ذکرت الصلاۃ، جعلک اللہ من المصلین والذاکرین۔ خداوند تعالیٰ کٔرنے مشہوٗر نماز گزارن سۭتۍ۔ نماز گزارن سۭتۍ کٔرنے مشہوٗر، بیٚیہِ تِمن سۭتۍ یِم یاد دہٲنی دِوان چھِ۔ یِم یاد دہٲنی دِوان، تِمن سۭتۍ کٔرنے مشہوٗر۔ یُس یہِ بٲنٛگۍ آسان چھُ نا، بٲنٛگۍ، یہِ ٲسۍزیو نہٕ نِوان سطحی یہِ بٲنٛگۍ۔ یہِ چھُ ذاکریٖنو منٛز، یہِ چھُ آسان تۄہہِ ناد دِوان۔ أمۍ سُنٛد مقام چھُ واریاہ بُلند آسان۔ یہِ چھُنہٕ اکھ، تُہۍ زٲنِوُن یہِ اکھ عام اِنسان اکھ۔ أمِس چھُ مقام عند اللہ و عند رسول۔ یہِ چھُ ذاکریٖن، یہِ چھُ ذِکر دِوان۔ یِتھ کٔنۍ امام حسینس أمۍ پنٕنۍ صحابن دیُت یاد پاونس۔ پتہٕ کیٛاہ ووٚنُس؟ خدا کٔرنے نماز گزارن منٛز مشہوٗر، بیٚیہِ یاد پاون والٮ۪ن منٛز مشہوٗر۔ کیٛازِ؟ پگاہ ییٚمہِ ساتہٕ جہنمس منٛز واریاہ آسن دزان، تِمن یی وننہٕ، تُہۍ کیٛازِ دزان؟ تۄہہِ کیٛازِ یوٗتاہ سخت عذاب؟ تورٕ وننکھ، لم نکن من المصلین، أسۍ نہ ٲسۍ نہٕ نماز پران کِہیٖنۍ۔ یہِ چھُ بیٛاکھ صحابی، یہِ پاوان نٮ۪ماز یاد، یہِ پاوان ژےٚ نٮ۪ماز یاد، یہِ پاوان پننِس ودن وٲلِس نٮ۪ماز یاد۔ بیٛاکھ صحابی، تٔمۍ سُنٛد ناو چھُم نہٕ وٕنکیٚنس ذہنس منٛز، عبداللہ الحنفی، غالباً عبداللہ، حضرت عبداللہ الحنفی۔ ییٚمہِ ساتہٕ سعید بن عبداللہ الحنفی، ییٚمہِ ساتہٕ وۄنۍ یہِ نٮ۪مازِ جماعت لٔج، ظہرٕچ نٮ۪ماز، اورٕ چھِ تیٖر یِوان، وۄنۍ چھِ اِمامس جماعت پرٕنۍ۔ زٕ نفر گٔے تیار، حضرت زہیر بن قین صلوات اللہ وسلامہ علیہ، بیٚیہِ حضرت سعید۔ یِمو دوٚپ اِمامس، تُہۍ پٔرِو جماعت باقین صحابین سۭتۍ، أسۍ دارو سیٖنہٕ یِمن تیٖرن۔ پتہٕ یُس تیٖر اوس یِوان، تِم ٲسۍ یِم حضرت رٹان پننٮ۪ن سیٖنن پٮ۪ٹھ۔ سعیدس مُتعلق چھِ رِوایت، اگر سعید ییٚتٮ۪تھ آسہِ ہا، ہُپٲرۍ گژھِ ہا تیٖر، یہِ اوس اتہِ پٮ۪ٹھ دوان دوان گژھان، سُہ تیٖر اوس پننِس سیٖنس پٮ۪ٹھ رُکاوان۔ سیٖنس پٮ۪ٹھ رُکاوان۔ پتہٕ ییٚلہِ اِمامن نٮ۪مازِ ظہر مۄکلیو، أمِس ٲسۍ تیٖتیٛاہ تیٖر آمٕتۍ، تیٖتیٛاہ تیٖر آمٕتۍ، یہِ دریو نہٕ پتہٕ اِستاد۔ یہِ آو پتھر لاہنہِ زٔمیٖنہِ کربلاہس پٮ۪ٹھ۔ ییٚلہِ اِمام حسینن یِم تیٖر کٔڑِس، پتہٕ چھُ ودان، ودان، سخت ودان۔ زہیر چھُس ونان، یا سعید، ژےٚ ٲسۍ نے مُبارک شہادت، ژٕ کیٛازِ چھُکھ ودان؟ ژےٚ چھِ أمۍ سُنٛد رسوٗلِ خۄدا پیاران۔ دپان چھُس، یا زہیر، بہٕ چھُس نہٕ امہِ موٗجوٗب ودان مےٚ چھُ مرُن، بہٕ چھُس أمِس پننِس آغس مظلوٗم سٕنٛدِس بُتھِس کُن وٕچھان۔ آ حسین، آ حسین، آ حسین۔ بہٕ چھُس أمِس پننِس مظلوٗم اِمامس کُن وٕچھان۔ بہٕ چھُس دپان، ییٚلہِ أسۍ سٲری نیرو، سٲری نیرو، أمِس مظلوٗمس کیٛاہ بنہِ، أمِس مظلوٗمس کیٛاہ بنہِ؟ اِمام حسین چھُ یورٕ ودان، اورٕ چھُ سعید ودان۔ پتہٕ تُل اِمام حسینن پنُن دستِ مُبارک تھوٚد، دوٚپنس، یا سعید، ژےٚ چھی زٕ ثواب۔ اکھ ثواب چھی پنُن شہادتُک، مےٚ پٮ۪ٹھ کوٚرُتھ جان قۄربان۔ بیٛاکھ ثواب چھی امہِ کھۄتہٕ یا سعید، امہِ کھۄتہٕ، امہِ کھۄتہٕ یہِ تھٲیِو وارٕ یاد۔ بیٛاکھ ثواب چھی امہِ کھۄتہٕ، شہادتہٕ کھۄتہٕ، سُہ چھی ژےٚ کٔرٕتھ میٲنۍ عزادٲری۔ عزادارو، عزادارو، اِمام حسینس ودن والیو، اِمام حسینس ودن والیو، مقام وٕچھ کیٛاہ چھُو تۄہہِ مقام۔ اکھ چھے پنٕنۍ سعادت، بیٛاکھ ثواب چھی ژےٚ ووٚدُتھ مےٚ پٮ۪ٹھ، ژےٚ ووٚدُتھ مےٚ پٮ۪ٹھ۔ یِم چھِ صحابہٕ، یِم چھِ صحابہٕ رضوان اللہ و سلام اللہ علیہم اجمعین۔ الہی پروردگارا، اسہِ کٔرٕے نہٕ حق ادٲیی۔ سٲری یِم زن نام بنام ہیٚچی نہٕ اسہِ حق ادٲیی کٔرِتھ، مگر اسہِ سوٗزی سلام یِمن، سلام یِمن جان نثارن، یِم زن جان نثاران رسول خدا تہِ ٲسۍ، جان نثاران علی مرتضیٰ تہِ ٲسۍ، جان نثاران حضرت فاطمہ زہرا تہٕ حسن مجتبیٰ تہٕ امام حسین ٲسۍ۔ اے امام سٕنٛدیو جان نثارو، تُہنٛدۍ ارواح چھِ موجود، موجود یتھ مجلس منٛز۔ اسہِ کٔرۍزیو پگاہ در روزِ محشر شفاعت۔ أسۍ چھِ تُہنٛدِ شفاعتٕکۍ محتاج، اے انصاران امام حسین۔ یِم گٔے یِم انصار۔ پتہٕ گٔے اہلِ بیت۔ مےٚ چھُنہٕ پرُن وٕنکیٚنس زیادٕ کینٛہہ، بہٕ پکہٕ جلدی جلدی۔ وۄنۍ یِیو بہٕ حرکت۔ دوستو، کربلا، یہِ چھُ داستان أکِس عاشق تہٕ أکِس معشوق سٕنٛز داستان۔ أکۍ چھُ دِل دیُتمُت، بیٚیہِ چھُ دِل روٚٹمُت۔ عاشق تہٕ معشوق، گۄڈٕ پٮ۪ٹھَے صدیمِس تام یِمن دۄن عاشقن ہٕنٛز داستان۔ عاشق کُس چھُ؟ عاشق چھُ حضرت زینب کبریٰ۔ معشوق کُس چھُس؟ معشوق چھُس برادر معظم حضرت سرکار شہادت امام حسین۔ أمِس ہیوٗ تہ کائناتس منٛز کانٛہہ عشق کرن وول امام حسینس سۭتۍ؟ کانٛہہ چھا؟ کانٛہہ چھا؟ اتٮ۪تھ کر اکھ ذہنس منٛز آم اکھ واقعہ، یہِ چھُم بوٗزمُت أکِس عٲلمِ دیٖنس نِش۔ پاکستانس منٛز اوس اکھ جج، مےٚ چھُنہٕ تٔمۍ سُنٛد ذہنس منٛز ناو، چودھری چھُم، یُتھُے چھُم ناو چودھری کیٛاہ تام، غلام رضا چودھری غالباً، شیعہ جج۔ یہِ اوس اَکہِ دۄہ بِہِتھ پننِس اَتھ چیمبرس منٛز۔ أمۍ سوٗز نفر، اَتہِ اوس اکھ مستوٗرات، أمِس اوس اَتہِ مُقدِمہ۔ أمِس مستوٗراتہِ اوس ناو زینب۔ ییٚلہِ أمِس وقت ووت، وۄنۍ چھِ أمِس بُلاوٕنۍ أمِس ججس۔ أمۍ سوٗز یہِ نفر یُس عدالتن منٛز بُلاوان چھُ، أمۍ دِژ بڑِ کرٛیکھ، "زینب حاضر ہو۔" یہِ عٲلمِ دیٖن چھُ فرماوان، ییٚلہِ أمۍ شیعہ ججن یہِ بوٗز، "زینب حاضر ہو"، تۄہہِ توٚرا فِکرِ، تۄہہِ توٚرا فِکرِ، تُہۍ کیٛازِ چھِو عزادٲری کران؟ تۄہہِ کیٛاہ گوٚمُت یِمن أچھن؟ تۄہہِ کیٛاہ گوٚمُت یِمن أچھن؟ یہِ ووٚتھ تھوٚد، أمۍ کٔر لتھ اتھ کُرسی۔ یہِ چھُ فریاد ژھٹان، أمِس پیوٚو نا سُہ یاد؟ أمِس پیوٚو نا یاد؟ ییٚلہِ یزید کِس دربارن دِژ آواز، "زینب بنت علی حاضر ہو۔" جزاکم اللہ۔ أمِس پیوٚو سُہ دربار یاد، سُہ مُقدِمہٕ یاد، یُس یزیدن کوٚر، یُس یزیدن کوٚر۔ پتہٕ دوٚپُن، ودنُک سبب چھُم یی کہِ بہٕ آس 1400 ؤرۍ پٮ۪ٹھ پتہٕ آس، شیعہ چھُس۔ مےٚ گوٚو نہٕ برداش از کٲنٛسہِ مستوٗراتہِ سُنٛد زینب ناو آسُن تہٕ یہِ بُلاوٕنۍ عدالتس منٛز۔ مگر بہٕ چھُس ونان، آے دِلِ حضرت زین العابدین، ییٚلہِ تٔمۍ آسہِ بوٗزمُت پننہِ پۄپھِ دٔدیُن ناو، تٔمِس کیٛاہ آسہِ سپدیومُت؟ واہ زینبا، زینبا۔ پتہٕ آیہِ یِم سٲری اہلِ بیتِ طاہرین، وۄنۍ کر جلدی جلدی کر۔ پتہٕ آیہِ قید خانس منٛز بنٛد تھاونہٕ۔ تتِکۍ چھو پتہٕ پَیی، تتِکۍ احوال۔ حضرت سکینہ روٗز پتہٕ تا روزِ قیامت أتھۍ قٲد خانس منٛز دفن، دفن أتھۍ قٲد خانس منٛز۔ پتہٕ ییٚلہِ وقت آکھ پتہٕ نیرنُک، ییٚمہِ ساتہٕ حضرت زینبن رۄخصت ہیوٚت تہٕ درٛاے، اتھ چھُم گۄڈٕ امہِ برونٛہہ ونُن، حضرت زینب کبریٰ سلام اللہ علیہ سُنٛد سُہ فریاد پتہٕ رلاو یتھ سۭتۍ۔ أمِس یُس زن معشوق چھُ حضرت امام حسین علیہ الصلوۃ والسلام سُنٛد، سُہ فریاد آسیو بوٗزمُت، یتھ منٛز تٔمۍ ووٚن، یا جدا یا رسول اللہ، یہِ چھُے حسین، أمِس چھُے امامت لوٗٹمُت۔ یہِ پیوٚم بیٛاکھ واقعہ یاد۔ یہِ کر گۄڈٕ مُکمل، ادٕ واتہٕ بیٚیہِ اتھ زندانس منٛز۔ ایرانُک اکھ عٲلِم، أمۍ سُنٛد چھُ بوٗزمُت تہٕ پوٚرمُت تہِ۔ یہِ اوس أکِس مجلِس منٛز، اتہِ لوٚگ أمِس، اتہِ ٲس واریاہ بھیٖڑ، أمِس لوٚگ دکہٕ، أمِس آو عمامہٕ بۄن ؤسِتھ۔ أمِس آیہِ 10-12 نفر، أمِس کٔرٕکھ اتھ عمامس تھپھ، ہُمِس کوٚرُکھ بڑٕ روب، ژےٚ کیازِ دیُتُتھ أمِس دکہٕ؟ أمۍ دوٚپُکھ، أمۍ سٕنٛز غلطی چھنہٕ، مگر أمِس آیہِ 10 نفر اتھ عمامس تھپھ کرنہِ۔ ییٚلہِ أمۍ یہِ وُچھ، أمِس لٔج کرٛیکھ نیٖرِتھ۔ یہِ اوس نا امام حسین عزادٲری کرنہِ آمُت۔ أمۍ روٚٹ یہِ دستار، أمۍ لگوو یہِ پننٮ۪ن کھۄرن پٮ۪ٹھ۔ دوٚپنکھ، مےٚ پیوٚو یاد سُہ دستار یُس لوٗٹِتھ نیوٗکھ ییٚمہِ اُمتن کربلاہس منٛز۔ واے اُمتیاو، از پیوٚو مےٚ دستار، مےٚ آیہِ 10 نفر اتھ دستارس، اتھ عمامس تھپھ کرنہِ، مگر سُہ عمامہٕ یُس ییٚمہِ اُمتن نام نہاد مُسلمانو لوٗٹِتھ نیوٗ کربلاہس منٛز، لوٗٹِتھ نیوٗ کربلاہس منٛز۔ ییٚلہِ زینب کبریٰ پتہٕ اتھ درٛایہِ اتھ شرطس پٮ۪ٹھ کہِ وۄنۍ گژھو بہٕ مدیٖنہٕ، مدیٖنۃ الرسول، مگر مےٚ نیٖزیو صحرایہِ کربلا کُن۔ بس برونٛہہ کنہِ ترٛاو مجلس، صحرایہِ کربلا کُن نیٖزیو۔ گۄڈٕنِچ زائرہ، گۄڈٕنِچ زائرہ، پکان چھُ یہِ کاروان، پکان چھُ یہِ کاروان۔ اور اوس ووتمُت، پَے چھو سارنٕے، مےٚ چھُنہٕ پنٕنۍ زٲنۍ کینٛہہ، روٲنی پکہٕ۔ اور اوس گۄڈٕنیُک زائر ووتمُت حضرت جابر بن عبداللہ الانصاری رضوان اللہ تعالیٰ علیہ۔ أمِس اوس پنُن خٲدِم سۭتۍ، پانس اوسُس نہٕ أچھن تہِ گاش کِہیٖنۍ، تیوٗتاہ بُزرگ اوس، اوسُس نہٕ۔ پتہٕ اوٚن تھپھ کٔرِتھ پننٮ۪ن غلامن، بیہنووُن امام حسینہِ قبرِ پٮ۪ٹھ۔ پتہٕ تھووُن پنُن دستِ مبارک اتھ قبرِ پٮ۪ٹھ، ترٛیٚیہِ لٹہِ کوٚرُن، یا حسین، یا حسین، یا حسین۔ أمۍ سُنٛد خٲدِم بیان کران، مےٚ ترٛوو یہِ جابر اتھ قبرِ پٮ۪ٹھ، پان درٛاس دوٗر۔ مےٚ باسیو، جابر چھُ یورٕ کیٛاہ تام سوال کران، امام چھُ أمِس جواب دِوان واپس قبرِ منٛزٕ۔ سُہ تی باسیو مےٚ۔ اچانک وُچھ مےٚ، جابر گوٚو تھوٚد ؤتھِتھ۔ حالانکہ یہِ اوس بُزرگی ہٕنٛدِس حالتس منٛز، یہِ اوس نہٕ ہٮ۪کان نہ تھوٚد ؤتھِتھ نہ پٔکِتھ۔ اچانک وُچھ مےٚ، جابر گوٚو تھوٚد ؤتھِتھ، یہِ ژوٚل دوٗر قبرِ کُن۔ مےٚ باسیو، گویا ما حضرت امام حسین ووٚن أمِس، "اے چچہِ بابہٕ"، تِکیازِ أمِس ٲسۍ ونان اہلِ بیت چچہِ بابہٕ۔ أمِس چھُ امیر المومنینس پٮ۪ٹھ امام محمد باقر سا سٲری امام وٕچھمٕتۍ۔ امام حسن مجتبیٰ کھۄنہِ روٚچھمُت، امام حسین تہِ کھۄنہِ روٚچھمُت، امام زین العابدین تہِ کھۄنہِ روٚچھمُت، امام محمد باقر تہِ کھۄنہِ روٚچھمُت۔ أمِس ٲسۍ ونان احترامن اے مہ چچہِ بابہٕ۔ یہِ ونان یہِ راوی، مےٚ باسیو أمِس ما فرموو امامن پنٕنۍ آنگن چچہِ بابہٕ تھوٚد وۄتھ، اورٕ چھِ مےٚ زینب، زینب پکان، بیٚنہِ پکان۔ پتہٕ آیہِ اکھ کاروان، اتھ منٛز چھِ حضرت زینب کبریٰ، باقٕے اسیرانِ کربلا ہٮ۪تھ، پرٛٮ۪تھ کانٛہہ بیٖب، پرٛٮ۪تھ کانٛہہ بیٖب ترٛاوان ووٗنٛٹو پٮ۪ٹھٕ وۄٹہٕ، وٕنہِ نہٕ پرٛاران یہِ ووٗنٛٹ بیٚیہِ پتھر۔ حضرت اُمِ فروہ ونان، مےٚ ہٲوتون پنُن پارٕ پارٕ گوٚمُت فرزند سٕنٛز قبر ہٲیِو مےٚ کتہِ چھِ۔ اُمِ لیلیٰ ونان، مےٚ ہٲیِن پارٕ پارٕ گوٚمُت علی اکبر سٕنٛز قبر کتہِ چھِ۔ رُباب ونان، مےٚ ہٲیِن پنُن شش ماہی حضرت علی اصغر سٕنٛز قبر کتہِ چھِ۔ مگر حضرت زینب کبریٰ نہٕ کٲنٛسہِ کران استفسار، مےٚ ہٲیِون پننِس بٲے سٕنٛز قبر، کٲنٛسہِ نہٕ ونان۔ تِکیازِ أمۍ چھُنا بوٗزمُت حدیث کسا ییٚلہِ نٲزِل گوٚو، أمۍ چھُنا بوٗزمُت، "انی اشم عندک رائحة طیبة"۔ أمِس چھُ پتہ پنجتن پاکن کۄس خوشبو چھِ آسان۔ أمِس چھُ پتہ مےٚ کتھ خوشبو نِش چھُ واتُن۔ پتہٕ لٲیِن امہِ ووٗنٛٹہٕ پٮ۪ٹھ وۄٹھ، دوان دوان گٔیہِ، اتھ رٔٹٕن نالہٕ متہِ حسین سٕنٛز قبر، یا حسین، یا حسین، یا حسین۔ جزاکم اللہ، جزاکم اللہ۔ پتہٕ بیٖٹھِس قبرِ پٮ۪ٹھ۔ یِتھ کٔنۍ جابر اوس اوٚتام کران پننِس مولاہس سوال، جابر اوسُس ونان جواب۔ وۄنۍ چھِ وٲرۍ حضرت زینب کبریٰ سٕنٛدۍ۔ وۄنۍ چھَس یہِ تہِ ونان، بایہِ، بایہِ، بہٕ آیسے، بہٕ آیسے۔ میانہِ بایہِ، ژےٚ چھُے طاقت اگر بہٕ ونے تِم ظُلم یِم مےٚ پٮ۪ٹھ روا تھٲے ییٚمہِ اُمتن۔ میانہِ بایہِ، ژٕ شہیٖد کرنہٕ پتے زٲلے مےٚ یِم خٲمہٕ۔ پتہٕ ٲسے یِہوے دٔدمٕتۍ جامہٕ ہٮ۪تھ پھیران کوفہٕ پٮ۪ٹھٕ شام، شامہٕ پٮ۪ٹھٕ کوفہٕ۔ میانہِ بایہِ، برونٛہہ کنہِ تھاو مجلس۔ میانہِ بایہِ، مےٚ چھِ شُمرٕ سٕنٛدۍ تٲسۍ جانٕکۍ زخم وٕنہِ سٲرسٕے یِمن شانن۔ میانہِ بایہِ، اگر نہٕ ییٚتہِ یِم نامحرم بیگانہٕ آسانٕے، بہٕ ہاوہا یِم زخم ما چھِ وُنہِ بحال آمٕتۍ۔ حسین۔ کر علمُک بہار عطا۔ مگر کیٛاہ وَنان جناب زینب؟ ییٚتہِ چھُنا نامحرم میانہِ بایہِ۔ اگر نہٕ ییٚتہِ نامحرم، اگر نہٕ ییٚتہِ نامحرم۔ بایہِ، نوٚو جامہٕ، نوٚو جامہٕ۔ پتہٕ کیٛاہ کرٕ ہا ژٕ؟ وٕچھ ہا پانے ضربہٕ تٲجیانے۔ ضربہٕ تٲجیانے۔ بوے، بوے سرورو، وُنہِ چھِم موٗدۍ۔ مگر وُنہِ ٲسۍ نہٕ بوزان، جابر درٛاو یک سایڈ، یک طرف۔ جناب زینب قبر چھِ پران، مگر ییٚمہِ اَندٕ گٔے بیٛاکھ آوازا۔ وُنہِ ٲسِو بوزان، تِم روزِ ہن پتھ، تِم تہِ آیہِ عاجزی چیٖرِتھ میانہِ حسین۔ سُہ کُس حظ اوس؟ اورٕ نوٚنُے امیر المومنین، اورٕ نوٚنُے رسول خدا، استاد رسول خدا۔ کیٛاہ فریاد اوس، خدایا، أمِس صاحبِ خانہٕ سٕنٛدِس، تٔمِس میٲنِس دوستس محمد اکبر، حاجی محمد اکبرس سوز رحمت تہٕ مغفرت۔ سارنٕے امواتن سوز رحمت تہٕ مغفرت۔ مگر ؤنِو حظ یلہٕ کران امیر المومنین، تتھ سۭتۍ لگو۔ اما کیٛاہ وَنان؟ مےٚ گوم جیرٕ، مےٚ ژھیوٚنُم جگر، کوٚرُے نہٕ کٲنٛسہِ مقبر۔ پوٚترو، پوٚترو۔ مگر ییٚلہِ قبرِ منٛز اوس، امام حسین صاحب قبرِ منٛز اوس، یِمو کیٛازِ ووٚنُس کوٚرُے نہٕ کٲنٛسہِ مقبر؟ مگر وۄنۍ کیٛاہ حض گٔے بیٛاکھ آواز؟ بیٚیہِ کنہِ۔ فوزا فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين ومن ذريته وبنيه. اللهم ارزقنا في الدنيا زيارة الحسين وفي الآخرة شفاعة الحسين. اللهم اكتبنا من زوار الحسين واجعلنا من الباقين في عزاء الحسين. اللهم احشرنا تحت لواء الحسين. اللهم احشرنا في زمرة الحسين. اللهم ادخلنا الجنة من باب الحسين. الہی پروردگارا، سٲنۍ تعزیہ دٲری کر قبول، سٲنۍ نالہٕ واتناو بہ تربت حضرت سید الشہداء، شفاعت سید الشہداء کر محشور، شفاعت حضرت فاطمہ زہرا کر نصیب۔ الہی پروردگارا، بیمارن بخش شفا، یِم یتھ مجلس منٛز بیمار چھِ تِمن بخش شفا، یِمن گرن منٛز بیمار تِمن بخش شفا، یِم ہسپتالن منٛز بیمار تِمن بخش شفا۔ الہی پروردگارا، سٲنۍ اموات کر غریق بحر رحمت، حاضرین ہٕنٛدۍ اموات کر غریق بحر رحمت، میانہِ خانوادٕکۍ اموات کر غریق بحر رحمت۔ ییٚمہِ مجلس ہٕنٛدِ ثوابس سۭتۍ کر آقائے مرحوم سٕنٛز قبر پُر نور، سُہ کرُن با محمد و آل محمد محشور بحرمت سورة الفاتحة.